چھ کھاد گاہ چھ آسان گاہ چھ نہ کہین آسان سنگل حظ چھ آسان سنگل چھ گھنٹن چھ دپان یم شیڈول ہسا چھ زٕ گھنٹہ پاور مگر یہ اتہ یہ گۄڈنکن پانٛژن منٹن نتہٕ یہ لاسٹکن پانٛژن منٹن پاور تمہِ علاوٕ چھنہٕ أسۍ پاور وٕچھان کینٛہہ سُہ تہِ چھِ وٕچھان أسۍ تمہِ طٔریٖقُک پاور کہِ یُس بالکل سنگل چھُ آسان پتہٕ چھِ أسۍ کران لاین مینس سۭتۍ یہِ ہسا یہِ کتھ ہے ژٕ ون تہٕ حظ اسہِ کیازِ چھُ یہِ سنگل پاور سُہ چھُ ونان مےٚ چھنہٕ لاین یتھ کہیٖنۍ بہٕ کیاہ ہیٚکہٕ کٔرِتھ پتہٕ لاگان کھیوٚن تہٕ تیُتھُے نِوان کھاگ ہمچی پورہ ٲسۍ پٮ۪ٹھ أسۍ چھِ پی ڈی ڈی ڈِپاٹمنٹس یہِ گُزٲرِش کران کہِ اگرے پرٛٮ۪تھ کُنہِ حلقس یا پرٛٮ۪تھ کُنہِ گامس پاور چھُ آسان بڑٕ اصل پٲٹھۍ یتھ پوشکر فیٖٹرسٕے کیازِ چھُنہٕ آسان یہِ پاور یتھ کۄس پرابلم چھِ ییٖژاہ اگرے اسہِ پرابلم چھِ وٕنکیٚنس پی ڈی ڈی ڈِپاٹمنٹٕچ یہِ کمہِ طٔریٖقٕچ چھِ اسہِ ٲس اُمید کہِ اسہِ روزِ وۄنۍ پاور اسہِ ہیوٚتُکھ فیٖس تہِ کِتھ پٲٹھۍ کیاہ کوٚرُکھ لچھس ڈۄڈس لچھس ٲس بِل واتان سُہ تہِ کٔر اسہِ کلیر مگر اسہِ چھُنہٕ یِوان سمجھ تمہِ پتہٕ تہِ کیازِ چھُنہٕ پاور اسہِ آسان کینٛہہ وۄنۍ ییٚلہِ أسۍ مُتعلقہٕ یِمن لاین مینن نِش یِم واتان چھِ أسۍ تِمن چھِ أسۍ ونان ہے اسہِ کٔرۍ تو کُنہِ طٔریٖقہٕ یتھ پاور ریسٹور اسہِ وٕچھتو پاورس منٛز کۄس پرابلم چھِ اگرے یِوان تہِ چھُ دۄن گٲنٛٹن چھِ دپان یِم شیڈوٗل ہسا چھِ زٕ گٲنٛٹہٕ پاور مگر یہِ اتہِ یہِ گۄڈنِکٮ۪ن پانٛژن منٹن نتہٕ یہِ لاسٹکٮ۪ن پانٛژن منٹن پاور تمہِ علاوٕ چھِنہٕ أسۍ پاور وٕچھان کینٛہہ سُہ تہِ چھِ وٕچھان أسۍ تمہِ طٔریٖقُک پاور کہِ یُس بالکل سنگل چھُ آسان پتہٕ چھِ أسۍ کران لاین مینس سۭتۍ ہسا یہِ کتھ ہے ژٕ ون تہٕ حظ اسہِ کیازِ چھُ یہِ سنگل پاور سُہ چھُ ونان مےٚ چھنہٕ لاین یتھ کہیٖنۍ بہٕ کیاہ ہیٚکہٕ کٔرِتھ مگر یہِ چھُ صحیح تہِ اکھ لاین مین کیاہ کرِ بِچار یا کیجول لیبر زٕ چھِ اسہِ ییٚتہِ تِم بِچار چھِ دۄہ راتھ آسان أتھۍ سۭتۍ گرا چھِ کٔنڈۍ تار واتان گرا چھِ بیاکھ تار واتان مگر تِہنٛدِ ذٔریعہٕ چھُنہٕ ہیٚکان پتہٕ یہِ گٔژھِتھ کینٛہہ کیازِ تِم چھِ اکہِ انٛد واتان بیٚکہِ انٛد چھِ سۄ لاین پیٚوان ؤسِتھ اگرے پی ڈی ڈی ڈِپاٹمنٹن اسہِ نِش نیوٗ لچھ زٕ لچھ ڈۄڈ لچھ یہِ بِل جمع کٔرِتھ یتھ پٮ۪ٹھ اسہِ پاور تہِ ژٔٹِتھ ٲسۍ تھاوان ہسا اسہِ ٲسۍ مجبوٗر کٔرِکھ أسۍ فیٖس دِنہٕ خٲطرٕ کیازِ تِمن پونٛسن ہیٚکان نہ أسۍ وٕنکیٚس ایچ ٹی لاین یہِ ہسا یہِ أنِتھ اسہِ وٕچھتن یتنس کیاہ چھِ کران أسۍ چھِنہٕ ایل ٹی لاین ژھانڈان کینٛہہ أسۍ کرو ایل ٹی ایس پانہٕ تہِ کینٛہہ نتہٕ چھِ اسہِ فیٖس تِم نِوان تمیُک ایل ٹی یُک تہِ گرِ سُچ شہرنُک تام فیٖس چھِ أسۍ پی ڈی ڈی ڈِپاٹمنٹ نِوان مگر اسہِ چھِنہٕ تِمن مت لٔگۍ تن اسہِ ایل ٹی ایس اتھے کم سے کم مہربٲنی اسہِ دِتن کُنہِ طٔریٖقہٕ ایچ ٹی ٹھیٖک کٔرِتھ اسہِ چھُ ییٚتہِ یہِ ہسا یہِ شُکُر گُزار ڈی سی صٲبُن یُس اَسہِ ڈی سی صٲب بَڑٕ بہتر چھُ اَسہِ ٲس اُمید تٔمۍ سٕنٛز کہِ أسۍ چھِ بوٗزمُت تہِ کہِ ڈی سی صٲب چھِ اَسہِ بَڑٕ یہِ ہسا یہِ بہتریٖن اِنسان ییٚمہِ سُنٛد پرٛٮ۪تھ کانٛہہ مُلٲزِم مانان چھُ مگر اَسہِ چھُنہٕ یہِ سَمجھ یِوان کہِ پی ڈی ڈی ڈِپاٹمنٹ کیٛازِ چھُنہٕ تٔمۍ سُنٛد مانان تہٕ سانہِ علاقہٕ کیٛازِ چھُ پوٚت کھورِ علاقہٕ آمُت پَتھ کُن ترٛاونہٕ یَتھ ورماجُن سلوٗک چھُ گژھان ییٚمہِ موٗجوٗب نہٕ اَسہِ سۭتۍ کانٛہہ تہِ ہسا صحیح یہِ ہسا یہِ گژھان چھُ حِساب کینٛہہ ییٚمہِ سۭتۍ اَسہِ پاوَر روزِ أسۍ چھِ جنٛگلَس منٛز بَسان اَسہِ اگرے کانٛہہ تہِ ییٚتہِ وٕچھِو تُہۍ وٕچھِو جنٛگل کُلٮ۪ن پٮ۪ٹھ تہِ چھِ وٕنکیٚنَس تار یا تِمہٕ پول چھِ بوٗسِتھ پول یِم 1970 منٛز چھِ آمٕتۍ ییٚتہِ لاگنہٕ سانہِ دستہٕ اَسے گوٚو تہٕ گوٚو کیٛاہ اَسے لَچھ ڈۄڈ لَچھ بِل یِوان اَسہِ کیٛاہ کَرو گٲنٛٹَن حظ چھُ پاوَر اَسہِ آسان دۄن گٲنٛٹَن منٛز چھِ ڈۄڈَس گٲنٛٹَس نِوان پَتہٕ چھِ ترٛاوان پٔتمِس أڑِس گٲنٛٹَس پاوَر پاوَر کَتہِ پٮ۪ٹھ چھُ تۄہہِ یِوان پاوَر چھُ یِوان کھاگہِ پٮ۪ٹھ تہٕ ہیٚتھٕے چھُنہٕ آسان کینٛہہ سِٹیشَن چھُ کھاگ گاہے چھُ آسان گاہے چھُنہٕ کِہیٖنۍ آسان سِنٛگَل حظ چھُ آسان سِنٛگَل چھُ آسان بیٚیہِ چھُ آز وٲتۍ 5-10 دۄہ بِلکُل سِنٛگَل آسان أکِس فیزَس ڈیلی باسے نہٕ آسٲنی دَپان سۄ چھِ دَزان کَتہِ تانۍ ہُمِس پٔتۍ نِش تَتھ ہایٹیشنٕے خراب تہٕ تارٕے یِوان دٔزۍ دٔزۍ ییٚتہِ چھِ ٹھیٖک ہُتہِ چھَنہٕ کِہیٖنۍ ٹھیٖک وَتہِ چھَنہٕ کِہیٖنۍ ٹھیٖک کوتاہ کال ووت تۄہہِ لگ بگ حظ گٔے اَکھ زٕ رٮ۪تھ زٕ رٮ۪تھ تامَتھ گٔے زٕ رٮ۪تھ مِنٹَن یِوان یُتھُے بَتہٕ لاگان کھیوٚن تہٕ تیُتھُے نِوان بِلکُل بِلکُل وولٹیج چھِ واریاہ کَم آسان ییٚمہِ کِنۍ یِم ایل ای ڈی لَمپ چھِ آسان یِم چھِ سَڑان یِم چھِ گژھان خراب تہٕ سُہ چھُ پیٚوان اَسہِ پٮ۪ٹھٕے وَتھ تِم لَمپ وَمپ سٲری باقٕے چھِ وولٹیج تقریٖباً چھِ آسان مےٚ باسان 20 آسہِ پَتہٕ آسان بَس أکِس پیٖس آسان ٹھیٖک دۄن آسان واریاہ کَم لاین مین چھُ یِوان سُہ چھُ دَپان اَسہِ اَتھ چھِ لاینہٕ خراب تہٕ أسۍ چھِ تھاوان اَکھ لِنٛک اَتھ کَمزور سُہ گۄڈے سُہ چھُ گژھان پَتہٕ یُتھ پاوَر آو سُہ چھُ پیٚوان پانے ؤسِتھ سُہ چھُ پیٚوان پانے ؤسِتھ آ یِم چھِ تھاوان وۄنۍ اَکہِ دۄہ چھِ آسان أکِس پیٖسَس سِنٛگَل بیٚکہِ دۄہ آسان بیٚکِس یِم ایل ای ڈی لَمپ چھِ تقریٖباً چھِ تِمن آسان سٲری سَڑیمٕتۍ پَتہٕ کیاہ فٲیدٕ گژھِ یُن سُہ چھُ نۄقصانٕے گژھان أسۍ چھِ وٕچھان پرٛٮ۪تھ کانٛہہ چھُ یِوان مےٚ چھِ ییٚتہِ دُکان ییٚتہِ چَلان پرٛٮ۪تھ کانٛہہ چھُ یِوان مےٚ گوٚو ایل ای ڈی لَمپ خراب ایل ای ڈی لَمپ گوٚو خراب کیٛازِ وولٹیج چھِ کَم اَتھ گژھِ آسُن وولٹیج ٹھیٖک ٹھاک کَم سے کَم 100+ گژھِ آسُن اَتھ بیٚیہِ چھُ یَتھ بَچَن چھُ ہوت ییٚکیٛاہ اٮ۪کزام تہِ نزدیٖک یِم چھِنہٕ ہٮ۪کان پٔرِتھ وٕنکیٚنَس کِہیٖنۍ وٕنکیٚنَس چھُ سٲری پاورسٕے پٮ۪ٹھ پاوَر چھُ آسان وولٹیج کَم حظ یِم چھِنہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ ییٚتہِ چھِنہٕ سٲری أمیٖر کِہیٖنۍ ییٚتہِ چھِ واریاہ غریٖب لُکھ تہِ یِم أتھۍ پاورَس پٮ۪ٹھ ٲسۍ پَنٕنۍ پَڑٲے کَران تھاوان برقرار پاوَر چھُ واریاہ کَم آسان یِم چھِنہٕ ہٮ۪کان پٔرِتھ تہِ کِہیٖنۍ اَمہِ موٗجوٗب چھُ گژھان تھوڑا پرٛابلِمٕے یور چھِ اَکثر بَچہِ یور غریٖب بَچہِ تِم چھِ تِکیٛازِ تِم ہٮ۪کَن اِنوٲٹَر أنِتھ کِہیٖنۍ تِم ہٮ۪کَن پاورَس تَل پٔرِتھ سٲنۍ مانٛگ حظ یِہوٚے اگر اَسہِ پاوَر ٹایمَس پٮ۪ٹھ یی ہے ٹایمَس تانۍ برابر روزِ ہے تہٕ سُہ حظ روزِ ہے سانہِ خٲطرٕ بہتر لاین مین تہٕ لاین مین حظ چھِ ڈیوٗٹی دِوان تِم چھِ اَکثر وَنان ہے پھَلٲنۍ جایہِ شاٹ تَتھ چھِ یہِ لٲن آیہِ ؤسۍ ؤسۍ تہٕ تِم چھِ پٮ۪وان لٲن دَزا آ بِلکُل ہَمچی پورہ پٮ۪ٹھٕ اَسہِ چھِ پرٛابلِم پاورٕچ بار بار آسان وٕنکیٚنَس چھِ اَسہِ پرٛابلِم زیادٕ پَہَن اَسہِ چھَنہٕ تار تہِ کِہیٖنۍ اَسہِ چھُ پاوَر یِوان دۄن گَنٹَن پانٛژَن مِنٹَن یِوان چھُ گۄڈنِکٮ۪ن پَتہٕ چھُ یِوان پٔتمٮ۪ن پانٛژَن مِنٹَن
گٔے نمبر اکھ سۄ پرابلِم. نمبر زٕ چھِ اَسہِ پرابلِم تار. تار چھِ لٔجمٕژ اَسہِ کر تانیٚتھ ییٚمہِ دۄہ پاور آمُت چھُ تَنہٕ پٮ۪ٹھ یہِ دَم چھَنہٕ سۄ تارِ زَن نہ مَرمَتھٕے نہ چھِ گٔمٕژ کانٛہہ چیٖزٕے. وٕنکٮ۪ن چھُ اَسہِ تار گِران رٲتھ کِژھ تہِ, یہِ تار چھِ پیٚوان دۄہلہِ تہِ. اگر وٕنکٮ۪ن پَتہٕ اَسہِ سکوٗل چھُ وٕنکیٚنَس اَسہِ ہایٹہِ ہاے ٹیشنَس تَل, اگر پَگاہ یِم بَچہِ پَران اَتہِ ٲسۍ تار آیہِ ژھیٚنِتھ اَسہِ زَن گٔے یِم بَچہِ اَتہِ نۄقصٲنۍ, اَمیُک ذِمہٕ دار کُس چھُ؟ وۄنۍ چھُس بہٕ گُزٲرِش کَران ڈی سی صٲبَس, مہربٲنی تہِ مہربٲنی کٔرِتھ وۄنۍ اَتھ بِجلی محکمَس یِمَن کَرناوَن اَتھ تارِ مَرمَت شَرمَت کینٛہہ مہربٲنی کٔرِتھ. أسۍ چھِ پٔزۍ پٲٹھۍ یَتھ علاقَس منٛز پوٚتھ کھورِ علاقسٕے منٛز, جنٛگلَس منٛز چھِ اَسہِ وٕنکیٚس تار کُلٮ۪ن پٮ۪ٹھ, ڈونٛگلٮ۪ن پٮ۪ٹھ چھےٚ, کُنہِ تہِ جایہِ چھِنہٕ اَسہِ تار وٕنکٮ۪نَس صحیح کینٛہہ. پول کینٛہہ چھِ دِتمٕتۍ اَسہِ یِمَن مٔنٛزۍ مٔنٛزۍ, دَہَن پولَن منٛز چھُ ترٛوومُت اَکھ پول شِستُر, باقٕے چھُ اَسہِ ہَچہِ پول آز برونٛٹھ پنٛژاہَن ؤرۍ یَن ہٕنٛدۍ, ژَتجِہَن ؤرۍ یَن ہٕنٛدۍ, تِم چھِ پٮ۪وان ؤسۍ ؤسۍ. مہربٲنی کٔرِتھ کٔرۍتو أسۍ کینٛہہ مہربٲنی, اَسہِ دِیِو کُنہِ پٲٹھۍ یَتھ تار کٔرِتھ کَمپٕلیٖٹ. بیٚیہِ کَرَن اَسہِ یہِ کٲم, اَسہِ چھُ آسان پاوَر دۄن گَنٹَن تہِ, اگر بہٕ ترٛاوان چھُ سُہ چھُ آسان اَسہِ سِنٛگَل. اَکہِ دۄہ چھُ آسان اَکھ فیز سِنٛگَل, بیٚکہِ دۄہ چھُ آسان بیٛاکھ فیز سِنٛگَل, بیٚکہِ دۄہ چھُ آسان بیٛاکھ فیز سِنٛگَل. اَسہِ چھُنہٕ وٕنکٮ۪نَس کانٛہہ حِسابٕے یِوان. اگر اَسہِ فیٖس تہِ بوٚر, بَران تہِ چھِ, وارٕ وارٕ چھِ بَران. وۄنۍ چھُس بہٕ گُزٲرِش کَران ڈی سی صٲبَس, مہربٲنی کٔرِتھ وۄنۍ یَتھ پنٛنِس محکمَس یِم کَرَن اَسہِ سۭتۍ کانٛہہ مہربٲنی اَمہِ قٕسمٕچ, اَسہِ دِن یہِ پاوَر کَمپٕلیٖٹ کٔرِتھ. یہِ چھُ وٕنکٮ۪س بار بار آسان اَسہِ پاورٕچ پرٛابلِم یور, نہ چھُ اَسہِ ٹرٛانسفارَم سیوٚد, نہ چھُ کانٛہہ تہِ کینٛہہ. یَتھ چھُ اَسہِ ٹرٛانسفارَم اَکھ, اَتھ پٮ۪ٹھ اَسہِ مومجام تھوٚومُت. لِہٰذا کٔرِتھ کٔرۍتَن کَم سے کَم سون تہِ اِنصاف, أسۍ اگر فیٖس بَران چھِ, بَران کیٛازِ تیٚلہِ أسۍ.